چھُ یہِ تٲریٖخِ وفات تہٕ نہ چھُ یہِ تٲریٖخِ پیدایش حضرت شاہ شمس فقیٖر رحمتہ اللہ علیہ، بلکہِ چھُ یہِ اکھ دۄہ شمس صٲبنہِ پٮ۪ٹھے، یُس تِم پننہِ زندگٲنی دوران 11 رٮ۪تن ٲسۍ سوٚمبراوان، کھلہٕ پتہٕ کھلہٕ پھیٖرِتھ، گرٕ پتہٕ گرٕ، آنٛگنہٕ پتہٕ آنٛگنہٕ۔ نٮ۪بر کنٮ۪تھ روٗد خدمت کران۔ 6 ریٚتۍ آس اورے آلو۔ کوٚرُس أمۍ میٖر سلطان صٲب رحمتہ اللہ علیہ، دوٚپُس، ہے، اَتہِ چھُ محمد صدیق، أمِس ؤنِو اَژ اندر۔ یہِ ژاو، یورٕ ژاو محمد صدیق، صدیق بٔنِتھ۔ واپس درٛاے یِم شمس بٔنِتھ۔ یِمن آو أتی، یہِ حظ یہِ، یِمن اوس مَس۔ یُس تُہنٛدِس دِلس اکھ الگ زیٖنت بخشان چھُ۔ آ، لا الہ الا اللہ سر ژٕے کرتن نفایس باتے۔ یہِ چھُ مےٚ سخ، بہٕ چھُس آسان یہِ بوزان یہِ کلام۔ دم دم ہر دم کل چھِم چٲنی دم سۭتۍ ووت غم، یہِ ہسا یہِ دم ییٚلہِ روٚٹُم دمدار سپدُس، دم سۭتۍ اَتھٮ۪م لار۔ تہٕ یہِ حظ یہِ، أمۍ چھِ ووٚنمُت، أمۍ کٔرمٕژ أمِس سلام، أمۍ، شمس صٲبَن چھِ کٔرمٕژ سلام أمِس پیٖرَس۔ أمِس چھُس نہٕ جوابِ سلام کوٚرمُت کِہیٖنۍ۔ پَتہٕ چھُ أمِس چھُ جلال آمُت تَمے ساتہٕ، أمِس چھُ السلام علیکم درٛاو در صفاتن، وعلیکم السلام اِس بات۔ تہٕ یہِ چھُ سورُے بٲتھ تۄہہِ آسہِ پَتہ، تہٕ بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚنَس یہِ پٔرِتھ سورُے کینٛہہ۔ تہٕ یہِ چھِ کلامَس، مطلب، پَتہٕ چھُ وۄنۍ پیٖرَن مٔنٛجمٕژ أمِس معٲفی، دَپَس، ہے، مےٚ دِ معٲفی۔ یِمو چھِ أمِس کٔرمٕژ کٲم، یِمو چھِ بوٗرۍ دٕنمٕژ تہٕ اَتھ منٛز تھٲومٕژ ہَچہِ تہٕ بیٚیہِ تھایمَژ کَنہِ۔ تہٕ یِمو، شمس صٲب آے اورٕ تہٕ تِمَن چھِ پَتہ اَتھ منٛز چھُ دانہِ تہٕ تُلُکھ تہٕ درٛاے۔ ییٚلہِ گَرٕ وٲتۍ تہٕ اَتہِ چھُ دانہِ درٛامُت اَصٕل۔ مگر ییٚلہِ یِم واپَس گٔے، ہُم چھِنہ دانہِ ٲسمٕتۍ چھۄمبان اَمہِ سۭتۍ۔ تِمو چھِ ٹھۄلہٕ ٹھۄلہٕ لٲجمٕژ مۄنٛڈیو پانہٕ ؤنۍ۔ امرتسر چھُ اوسمُت، یہِ حظ، گۄپھِ منٛز پیٖر، تٔمِس اوس ناو میٖر سلطان رحمتہ اللہ علیہ۔ تہٕ سُہ چھُ گۄپھِ منٛز اوسمُت، تُہُنٛد غذا چھُ اوسمُت ہوا، بیٚیہِ اَنہِ گَٹ۔ ہوا، بیٚیہِ اَنہِ گَٹ۔ تہٕ تِم چھِنہٕ باقٕے غذا ٲسمٕتۍ کھٮ۪وان کِہیٖنۍ۔ مدیٖنس بر چھُ ؤتھیے، نیرِ لٔتیے روح کران، دوٗرِ چھِس ہران، دوٗرِنۍ پھٔتیے، نیرِ لٔتیے روح کران۔ شمس فقیٖرن پروان دِتیے، سرکار آس فرمان، مال جان پان ترٛووُن ییٚتیے، نیرِ لٔتیے روح۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس بٹ ساحل تُہنٛدِس خدمتس منٛز۔ مےٚ چھِ اُمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وٲتۍ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز۔ چوٗنٛکہِ آز ونو أسۍ 17 جوٗن 2025، وادی کٔشیٖرِ اندر سٮ۪ٹھاہ عقیٖدت و احترام سان عرس مبارک جناب حضرت شاہ شمس فقیٖر رحمتہ اللہ علیہ عقیٖدت و احترام سان، جوش و خروش سان مناونہٕ یِوان چھُ۔ تۄہہِ پاوٕ زیادٕ زِ سانہِ وادی کٔشیٖرِ اندر مشہوٗر و معروٗف ناو یُس زن أسۍ ونان چھِ شاہ شمس فقیٖر رحمتہ اللہ علیہ، یِمو زن نہ صرف شٲعری سوٚتُے یوت بلکہِ حالاتِ زندگی سۭتۍ تِم درس چھِ دِتمٕتۍ۔ تہٕ آز تہِ تِمن جوانن اندر، چاہے سُہ صوٗفی کرامن ہٕنٛز کتھ کرو یا محبانِ اولیاء چھِ، تِم چھِ آز تہِ سۄ پننٮ۪ن دربارن منٛز تِم کتھٕ دۄہراونہٕ یِوان۔ تہٕ آز کرو أسۍ کتھ بالکل 17 جوٗن 2025، عرس مبارک حضرت شاہ شمس فقیٖر رحمتہ اللہ علیہ، یُس زن عقیٖدت احترام سان، جوش و خروش سان مناونہٕ یِوان چھُ۔ تہٕ ییٚتہِ زن ختمات المعظمہ، درود و اذکار کینٛہہ دۄہ برونٛٹھٕے، تہٕ البتہ آز 17 جوٗن آز چھِ محفلِ سماعُک انعقاد کرنہٕ یِوان۔ تہٕ یتھ منٛز زن وادی کٔشیٖرِ ہٕنٛدۍ مشہوٗر و معروٗف فنکار یتھ محفلِ سماعس منٛز شرکت کٔرِتھ عاشقن ہٕنٛدۍ دِل شاد کران چھِ۔ تہٕ شاہ شمس فقیٖر رحمتہ اللہ علیہ سٕنٛدۍ یِم اشعار بوزنٲوِتھ دوٗرِ علاقو پٮ۪ٹھ سٮ۪ٹھاہ شوقہٕ سان، لولہٕ سان، یِتھ کٔنۍ تُہۍ وٕچھان چھِو، سٮ۪ٹھاہ ہجوٗم اَسہِ نظرِ گژھان۔ سُہ ہجوٗم چاہے مستوٗراتن ہُنٛد آسہِ، چاہے بچن ہُنٛد، چاہے بُزرگن ہُنٛد، یا خاص طور پر سانٮ۪ن نوجوانن ہُنٛد آسہِ۔ وقتس سۭتۍ سۭتۍ یِہوٚے پیغام روزان ییٚمہِ عرسہِ مُبارکُک، ماے محبتُک تہٕ یکسٲنیتُک۔ وٕنکیٚس چھِو تُہۍ وٕچھان ساسن ہٕنٛدِس تعدادس منٛز مُختٔلِف علاقو پٮ۪ٹھ وادی کٔشیٖرِ اندر یِم تہِ زن عقیٖدت مندان نظرِ گژھان چھِ، تِمن منٛز چھُ سُہ جوش کہِ أسۍ یِمو یتھ زیارت شریٖفس اندر۔ تمہِ برونٛہہ تۄہہِ سارنٕے دوستن تام واتناونٕچ کرو کوٗشش۔ ہا عشقہٕ ژوٗرو رشکہٕ کٔرتھس دیوانہٕ تَے، پنُن ٲسِتھ چھُکھ ژٕ لاگان بیگانہٕ تَے۔ تہٕ پٔکِو کرو مےٚ پروگرامٕچ شروٗعات۔ اَسہِ سۭتۍ چھِ تُہنٛدِ سکریٖنس پٮ۪ٹھ شخصیت گژھان نظرِ، یتھ زیارت شریٖفس سۭتۍ وقتہٕ وقتہٕ لول بران۔ یِمن سۭتۍ کرو کتھ، زانو ییٚمہِ عرسہِ مُبارکس مُتعلق تہٕ زانو مزید تہِ شمس فقیٖر رحمتہ اللہ علیہ سٕنٛدۍ حالات زندگی مُتعلق۔ تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ السلام علیکم۔ محمد رمضان بٹ۔ محمد رمضان بٹ صٲب، تُہۍ ؤنۍ تو، آز یہِ عرسہِ مُبارک مناونہٕ چھُ یِوان، اَمیُک کیٛاہ مُدعا؟ عرسہِ مُبارک چھُ، یہِ چھُ کٔشیٖرِ ہٕنٛدِ صوٗفی شٲعر، مشہوٗر صوٗفی شٲعر حضرت شمس فقیٖر رحمتہ اللہ تعالیٰ علیہ مُتعلق یِوان مناونہٕ۔ تہٕ بہٕ کرٕ تۄہہِ یہِ زانکٲری، اَمہِ برونٛٹھ تہِ چھُ ووٚنمُت اَسہِ، یہِ چھُ یِوان 19 تہٕ 20 شرٛاوُن، کٲشِر پٲٹھۍ چھِ یَتھ وَنان شرٛاوُن، یَتھ جوٗن کِس رٮ۪تَس چھِ وَنان کٲشِر پٲٹھۍ شرٛاوُن، گرمہٕ کِس رٮ۪تَس۔ اَتھ چھِ شرٛاوُن وَنان، یہِ چھُ 19 تہٕ 20 یِوان مناونہٕ۔ تہٕ یُس یہِ دۄہ چھُ مناونہٕ یِوان، نہ چھُ یہِ تٲریٖخِ وفات تہٕ نہ چھُ یہِ تاریخ پیدایش حضرت شاہ شمس فقیٖر رحمتہ اللہ علیہ ہُنٛد، بلکہِ چھُ یہِ اکھ دۄہ شمس صٲبنہِ پٮ۪ٹھَے، یُس تِم پننہِ زندگٲنی دوران 11 رٮ۪تن ٲسۍ سوٚمبراوان، کھلہٕ پتہٕ کھلہٕ پھیٖرِتھ، گرٕ پتہٕ گرٕ، آنٛگنہٕ پتہٕ آنٛگنہٕ پھیٖرِتھ، تہٕ سۄ 11 رٮ۪تن ٲسۍ تِم جمع کران، بٔہمہِ رٮ۪تہٕ ٲسۍ کران۔ چوٗنٛکہِ یُس یہِ رٮ۪تھ چھُ، یَتھ منٛز چھِ تھل ول یِوان کرنہٕ یا برٛونٛہہ اوس ووتُر یِوان کرنہٕ، تہٕ پھل چھِ ییٚتھۍ منٛز یِوان وَونہٕ، تمام زٲژ چھِ ییٚتھۍ منٛز یِوان وَونہٕ۔ تہٕ یِم ٲسۍ کران یہِ نیاز، نذرُ نیاز ٲسۍ کران پرٛٮ۪تھ ؤریہِ، پرٛٮ۪تھ ؤریہِ 19 تہٕ 20 شرٛاوُن۔ تہٕ یہِ ٲسۍ سوٚمبراوان 11 رٮ۪تن تہٕ پتہٕ ٲسۍ بٔہمہِ رٮ۪تہٕ ٲسۍ کران یہِ، تاکہِ اَمہِ سۭتۍ اوس زِراعت روزان، بصحت اوس، علامت اوس روزان۔ تہٕ یہِ چھُ سُے دۄہ یِوان وٕنکیٚنَس تہِ مَناونہٕ۔ تہٕ شمس صٲبَس پَتہٕ آو حضرت محی الدیٖن صٲب رحمتہ اللہ علیہ، پیٖر محی الدیٖن صٲب رحمتہ اللہ علیہ، تِم تہِ ٲسۍ یِم دۄہ مَناوان۔ تہٕ تِم ییٚلہِ نقل کوٚر ییٚمہِ دُنیا، تہٕ پَتہٕ ٲسۍ پیٖر مُبارک صٲب رحمتہ اللہ علیہ، تِم تہِ ٲسۍ مَناوان یہِ۔ تہٕ پیٖر مُبارک صٲبَس سۭتۍ ٲسۍ مَناوان پیٖر مہراج الدیٖن صٲب، پیٖر محمد الطاف صٲب، تہٕ یہِ حظ تِم تہِ چھِ مَناوان وٕنکیٚس۔ وٕنکیٚس تہِ چھُ تَمہِ طریٖقہٕ یِوان مَناونہٕ۔ یا سِراج صٲب چھُ پیٖر مُبارک صٲبُن لٔڑکہٕ، شوکت صٲب چھُ، منظوٗر صٲب چھُ تِہُنٛد بیٛاکھ لٔڑکہٕ۔ تہٕ یہِ حظ یہِ چھُ تِتھَے کٔنۍ یِوان، برابر تِتھَے کٔنۍ مَناونہٕ یِوان۔ بلکہِ وَنو یہِ کَتھ زِ برٛونٛہہ ٲسۍ نہٕ ییٚتہِ لُکھ سَمان کینٛہہ، آبٲدی بَڑنَس سۭتۍ سۭتۍ چھُ لُکَن ہُنٛد تعداد تہِ ہُرانٕے۔ تہٕ لولہٕ والٮ۪ن ہُنٛد تعداد تہِ چھُ ہُرانٕے، قۄدرٔتی کَتھ آسہِ۔ تہٕ خاص کر ییٚلہِ وۄنۍ سوشل میٖڈیاہَس پٮ۪ٹھ صوٗفیٖزمَس مُتعلِق یہِ حظ یہِ واش چھُو تُہۍ کَڑان کَتھَن، تُہۍ چھِو وٮ۪ژھناوان یہِ صوٗفیٖزم کَتھ چھِ وَنان۔ یہِ چھُ واریاہ مُبارکٕچ کَتھ زِ مطلب تُہۍ دوٗر دراز پٮ۪ٹھ علاقو پٮ۪ٹھ چھِو تُہۍ یِوان، تُہۍ چَنلہِ وٲلۍ، تُہۍ چھِو ییٚتہِ یہِ حظ یہِ لُکَن ہِنٛدۍ راے زانان تہٕ یہِ واتناوان باقٕے لُکَن تامَتھ۔ تہٕ یہِ حظ یہِ اَمہِ سۭتۍ لوٚگ زیادَے اَتھ وۄدبو، صوٗفیٖزمَس لوٚگ اَمہِ سۭتۍ زیادٕ وۄدبو، کَم گوٚو نہٕ۔ یژھو جناب زانُن کہِ آز عرس مبارک شمس فقیٖر رحمتہ اللہ علیہ، تُہُنٛد وَنُن چھُ یہِ کہِ شمس فقیٖر رحمتہ اللہ علیہ ٲسۍ پننہِ، أسۍ وَنو کہِ ییٚمہِ ساتَن تِم ظٲہری طور حیات ٲسۍ، تَمہِ ساتَن تہِ ٲسۍ تِم یِم دۄہ مَناوان۔ تہٕ چوٗنٛکہِ تِمو چھِ پننٮ۪ن یِمن، یِم تہِ تٔمِس پتہٕ، یِم تہِ تَتھ خدمتس منٛز آسان ٲسۍ، سٲنۍ یار دوس، یِم تہِ سٲنۍ بُزرگ ٲسۍ آسان تَتھ خدمتس منٛز، تِمو چھُ فرمومُت کہِ یہِ دۄہ مَنٲیِو۔ بِلکُل برابر، برابر۔ تِمو چھُ تَمہِ ساتہٕ تہِ ووٚنمُت، یہِ دۄہ گژھِ چالوٗ روزُن، تا قیامت روزِ یہِ چالوٗ۔ دۄہ کہِ حوالہٕ کٕم کٕم تقریٖبہٕ آیہِ مُنعقد سپدنہٕ محفِل سماع کہِ حوالہٕ؟ محفِل سماع اوس، راتھ دۄہَس اوس ییٚتہِ، یہِ حظ دۄہَس اوس، راتھ دۄہَس ییٚتہِ محفِل سماع چلان۔ آستانَس برونٛٹھ کَنہِ تہِ ٲس، تہٕ یہِ حظ یہِ بیٚیہِ اوس واریاہَن گَرَن، بیٚیہِ چھِ ییٚتہِ گامَس منٛز آسان تقریٖباً 30-40 جمٲژ، تِم گٮ۪وَن جمٲژ، تِم چھِ آسان گٮ۪وان حظ ییٚتہِ۔ تہٕ آز چھُ ییٚتہِ کلچرل اکیڈمی کوٚرمُت پروگرام، سمہُک کوٚرمُت پروگرام۔ تہٕ بیٚیہِ ٲسۍ صُبحٲے ٲسۍ آمٕتۍ بیٚیہِ تہِ کینٛہہ لولہٕ وٲلۍ تہِ، تِمو کوٚر صُبحٲے وقتَے آستان شریٖفَس برونٛٹھ کَنہِ تہِ، تہٕ یہِ حظ تِم درٛاے خۄدایَس حوالہٕ۔ تہٕ یہِ حظ یہِ وٕنکیٚنَس چھُ چلان ییٚتہِ کلچرل اکیڈمی۔ تہٕ مٔزیٖد یِم پروگرام چھِ ییٚتہِ آسان، باقٕے SDM Khan صٲب چھُ یا SDPO چھُ، تِمو چھِ اَصٕل اِنتظام تھٲومٕتۍ۔ خاص کر چھِ SDPO صٲبُن تہِ مےٚ واریاہ خوشی گٔے ییٚتہِ۔ تِمو چھُ سیکورٹی ہٕنٛدۍ جان اِنتظامات کٔرمٕتۍ ییٚتہِ۔ تہٕ یہِ حظ یہِ آبُک وابُک تہِ چھُ ساروٕے ٹھیٖک اِنتظام۔ تۄہہِ نِش یژھو زانُن کہِ چوٗنٛکہِ سۄ کۄس کَتھ چھِ ییٚمہِ سۭتۍ تۄہہِ پانہٕ، تُہٕنٛز کَتھ کَرو أسۍ، تُہۍ چھِو مُتٲثِر سَپدِمٕتۍ، چاہے سۄ شٲعری، کانٛہہ شعر چھا شمس فقیٖر رحمتہ اللہ علیہ سُنٛد، یا سُہ کانٛہہ حالاتِ زِندگی ہُنٛد کانٛہہ واقعہ؟ حالاتِ زِندگی ییٚلہِ أسۍ وٕچھو نا، شمس صٲبُن، شمس صٲب زاے چنگرال محلہٕ سرینگرٕ۔ تۄہہِ آسیو یہِ بوٗزمُت، یا چھِ ناظریٖن تہٕ حاضریٖن یِم آسہِ ییٚمہِ برونٛٹھ تہِ بوٗزمُت، چنگرال محلہٕ سرینگرٕ زاے تِم۔ تہٕ یہِ حظ، ولی محمد شیخ اوس یِہِنٛدِس فادرَس ناو، باب صٲبَس اوس ناو ولی محمد شیخ، تہٕ أمِس اوس ناو محمد صدیق شیخ۔ تہٕ اَتہِ اوس، یِم چھِ کلہٕ واپھ کٲم ٲسمٕتۍ کران، تَتھ کلہٕ واپھ سینٹرَس منٛز ییٚتہِ یِم کٲم ٲسۍ کران، تَتہِ اوس کٔشیٖرِ ہُنٛد اَکھ مشہوٗر صوٗفی شٲعر، ییٚمِس نیامہٕ صٲب وَنان چھِ، سُہ تہِ چھُ اوسمُت تَتھ منٛز۔ چوٗنٛکہِ لۄکٹہِ پانہٕ پٮ۪ٹھَے چھِ یِمَن تِژھ تربیت روٗزمٕژ۔ صوم صلاتَس سۭتۍ ٲسۍ یِم وابستہٕ روٗدمٕتۍ تِہِنٛدِ سۭتۍ۔ تہٕ پَتہٕ کوٚر یِمَن گۄڈٕنیُک پیٖر یُس اوس یِمَن، تٔمِس اوس ناو سۄچھِ مٔلیٲرۍ۔ سۄچھِ مٔلیٲرِس پَتہٕ، یہِ حظ یہِ، کوٚر یِمو بیٛاکھ محمد شفیع چھُ، بیٛاکھ چھُ، واریاہ واریاہ پیٖر چھِ، بہٕ ہٮ۪کہٕ نہٕ تِم ناو وٕنکیٚنَس تۄہہِ برونٛٹھ کَنہِ ؤنِتھ کینٛہہ۔ عبدالرحمان صٲب چھُ بَرزَلیُک اوسمُت، سُہ تہِ چھُ اوسمُت۔ پَتہٕ چھِ گٔمٕتۍ واتھور کِس، یہِ حظ، پیٖر اَکھ چھُ اوسمُت تَتہِ، تٔمِس نِش تہِ، غلام احمد اوس تِمَن ناو شاید، مےٚ چھُنہٕ پوٗرٕ یاد کینٛہہ، شاید اوس تِمَن غلام احمد ناو۔ تہٕ تَتہِ رٔٹ تِمو مُکمل تربیت، تہٕ یِم تِمَن نِش اوسمُت چھُ، تہِ چھُ تِمَن بوومُت، یِمَن شاہ شمس صٲبَس بوومُت سورُے۔ اَتہِ پٮ۪ٹھ چھِ تِم درٛامٕتۍ پَتہٕ، یہِ حظ یہِ، اَتھ کیٛاہ وَنان چھِ، امرتسر۔ امرتسر چھُ اوسمُت یہِ حظ، گۄپھِ منٛز پیٖر، تٔمِس اوس ناو میٖر سُلطان رحمتہ اللہ علیہ۔ تہٕ سُہ چھُ گۄپھِ منٛز اوسمُت، تِہُنٛد غذا چھُ اوسمُت ہوا، بیٚیہِ اَنہِ گَٹ۔ ہوا، بیٚیہِ اَنہِ گَٹ۔ تہٕ تِم چھِنہٕ باقٕے غذا ٲسمٕتۍ کھٮ۪وان کِہیٖنۍ۔ 6 رٮ۪تَن روٗد شمس صٲب تَتہِ کَران خدمت، نیٚبٕر کَنٮ۪تھ روٗد خدمت کَران۔ 6 رٮ۪تۍ آس اورَے آلو۔ کوٚرُس أمۍ میٖر سُلطان صٲب رحمتہ اللہ علیہ، دوٚپُس، ہے، اَتہِ چھُ محمد صدیق، أمِس ؤنِو اَژ اَندَر۔ یہِ ژاو، یورٕ ژاو محمد صدیق، صدیق بٔنِتھ۔ واپس درٛاے یِم شمس بٔنِتھ۔ یِمن آو أتی، یہِ حظ یہِ، یِمن اوس مَس اَمہِ ساتہٕ، یِم ٲسۍ ملنگ صوٗرتس منٛز، یِمن اوس یہِ حظ یہِ اَمہِ ساتہٕ مَس وَس۔ بہرحال، یِم ژاے اَندَر تَتہِ، یِمو دوٚپُکھ، میٖر سُلطان رحمتہ اللہ علیہ دوٚپُکھ، نیٖرِو وۄنۍ، أزکہِ پٮ۪ٹھ گوٚو نہٕ تۄہہِ صدیق کینٛہہ، وۄنۍ گوٚو تُہۍ شمس۔ شمس فقیٖر چھُ یِمن تٔتی پیوٚمُت ناو۔ تہٕ یہِ حظ یہِ، تَتہِ ییٚلہِ پَتہٕ درٛاے، پَتہٕ آو یِمَن وَننہٕ، تُہۍ ہسا نیٖرزیو، تُہۍ ہسا گٔژھزیو سرنل اسلام آباد۔ تَتہِ اوس عزیٖز بٹ نٲو اَکھ شخص اَکھ، تٔمِس ٲس کوٗر، تٔمِس تہِ آو خوابَس منٛز شخص اَکھ، دوٚپُس، ہے، ژےٚ یی یِتھ کٔنۍ، ییٚمہِ طریٖقہٕ حُلیہ ہووُس، یِتھ کٔنۍ، یِتھ کٔنۍ یی نفر ژےٚ، تٔمِس ہسا بخشزٮ۪ن پَنٕنۍ کوٗر۔ یہِ ووت، حسبِ دستوٗر ووت یہِ اوٚت سرنل اسلام آباد۔ تَتہِ کٔرٕکھ کٲم، تَتہِ اوس عزیٖز بٹ درٛامُت، عزیٖز بٹ شخص، سُہ اوس درٛامُت استقبالس۔ استقبالس اوس درٛامُت کٔمۍ سٕنٛدِس؟ شمس صٲبنِس استقبالس۔ تہٕ ییٚلہِ وُچھُن، أمِس ٲس حُلیہ ہاونہٕ آمٕژ أمِس۔ ییٚلہِ أمۍ وُچھ، دوٚپنَس، ہے، ژٕے چھُکھا شمس صٲب؟ دوٚپنَس، آ۔ دوٚپنَس، پَکھ سا۔ کوٚرُکھ خانٛدر اَتہِ، کوٚرُن أمِس خانٛدر أمِس پننہِ کورِ سۭتۍ۔ 7 دۄہَن روٚٹُن أتۍ، 7 دۄہہِ ووٚتھ تہٕ آو یہِ خانٛدارِنۍ ہٮ۪تھ پَنٕنۍ چِنٛکرٕ محل سرینگر۔ اَتہِ روٗد قلیٖل وقتَس، واریاہ کَم ٹایمَس روٗد اَتہِ۔ دَپان، یہِ ہسا روٗد واریاہ کَم ٹایمَس اَتہِ۔ اَتہِ ووٚتھ تہٕ درٛاو یہِ شمس صٲب، چوٗنٛکہِ أمِس اوس سفر بدل۔ یہِ درٛاو اَتہِ تہٕ ووت بڈگامہِ کِس، تَتھ چھِ وَنان قٲضۍ باغ۔ قٲضۍ باغ گام اَکھ چھُ ییٚتی بڈگٲمِس پٮ۪ٹھ کَنٮ۪تھ۔ تہٕ ووت توٚتُے۔ تَتہِ اوس غلام گوٗر نٲوۍ اَکھ شخص اَکھ۔ یہِ روٗد تٕہٕنٛدسٕے گَرَس منٛز۔ تٔمۍ کٔرنَس خدمت۔ مگر أمِس اوس گۄپھِ اَژُن۔ گۄپھ چھےٚ دامدر وٕڈٕر، یَتھ ایئرپورٹ وَنان چھِ، تَتھ چھِ دامدر وَنان، اَصلی وٕڈٕر چھُ ناو تَتھ دامدر۔ تٔتی ٲس گۄپھ اَکھ، یہِ ژاو تَتہِ، 6 رٮ۪تَن روٗد تَتہِ۔ 6 رٮ۪تۍ درٛاو تَتہِ تہٕ یہِ حظ یہِ تُجِن خانٛدارِنۍ تہٕ آو۔ چِلَس اوس 6 رٮ۪تَن تَتہِ۔ آو تہٕ بیوٗٹھ یَتھ کرٛشپوٗرِس منٛز۔ کرٛشپوٗرۍ ہیوٚتُن، اَتہِ ہیوٚتُن زٔمیٖن رَژھا تھوڑا، اَتہِ بَنووُن پَہر تہٕ اَتہِ چھُ گُزارا وۄنۍ کَران تہٕ أمِس زاے اولاد زٕ، زٕ اولاد زاے۔ أکِس اوس ناو عبدالغنی صٲب۔ عبدالغنی اوس گَرے تہٕ گَنہٕ صٲبَس گٔے کٲم، أمِس عبدالغنی صٲبَس گٔے کٲم، یِم ٲسۍ بَتہٕ کھٮ۪وان، جوٗن کُے چھُ دَپان ٹایم اوسمُت۔ یِم ٲسۍ بَتہٕ کھٮ۪وان تہٕ کٔمۍ تام ہمساین لٲگۍ کٔنۍ۔ سۄ آیہِ أمِس گَنہٕ صٲبَس آیہِ تہٕ یہِ شہلیو أتی، گوٚو شہیٖد أتی۔ تَمہِ پَتہٕ کیٛاہ واقعہ سَپُد؟ دَپان، أمِس ہسا اوس بَتہٕ اَتٮ۪تھ ٲسسٕے منٛز روٗدمُت۔ أمِس آو بَتہٕ کَڑنہٕ واپَس۔ کوٚڑُس شمس صٲبَن، کوٚڑنَس ٲسہٕ منٛز بَتہٕ تہٕ کوٚرُن کفن دفن پانَے، چوٗنٛکہِ یَتھ گرمہٕ کِس وقتَس منٛز اوس نہٕ اَتٮ۪تھ، لُکھ تہِ ٲسۍ نہٕ کِہیٖنۍ، تُلُن تہٕ کوٚرُن کفن دفن کوٚرنَس پانَے۔ بیٛاکھ اوس أمِس، تٔمِس اوس ناو نوٗر صٲب۔ نوٗر صٲب چھُنہٕ اوسمُت، سُہ چھُ اوسمُت فنا فی اللہ حسابَس منٛز۔ سُہ چھُ، ییٚتہِ چھُ بیٛاکھ گامہ اَکھ، تَتھ چھِ کۄلہٕ بٔگ وَنان، چھوٗنِس پٮ۪ٹھ کَنہِ۔ یہِ چھُ ووتمُت، اوسمُت تٔتی تہٕ أمۍ چھِ بَنٲومٕژ پٔہر اَتہِ اَکھ، گامَس منٛز بَنٲومٕژ پٔہر اَکھ تہٕ بَچہِ چھِ آمٕتۍ، تِمو چھُ أمِس نار دیُتمُت۔ یہِ تہِ گوٚو شہیٖد اَتہِ۔ درٛاے نہٕ دۄشوے اولاد۔ پَتہٕ ٲس أمِس کوٗر اَکھ، تٔمِس اوس ناو فاطمہ۔ فاطمہ زاے، فاطمہ رٔچھِن پٲجِن۔ أمِس اوس بابتھٕر، تٔمِس اوس ناو شیخ غلام رسوٗل۔ شیخ غلام رسوٗل کٔر کٲم، سُہ چھُ اوسمُت 42 وُہُر۔ وَننہٕ کِنۍ چھِ وَنان، سُہ اوس 42 وُہُر اوسمُت اَمہِ ساتہٕ، تہٕ أمِس چھِ ژھیٚنمٕژ أنٛگٕج۔ شیخ غلام رسوٗلَس اوس دستار گٔنٛڈِتھ۔ أمۍ ژوٚٹ پَنُن دستار، وولُن ژوٚٹُن تہٕ أمِس لوگُن أنٛگجہِ۔ أمۍ دوٚپُن، اگر شوٗبہِ، میون زامتُر شوٗبہِ کُس؟ شیخ غلام رسوٗل، بابتھٕر رسوٗل۔ تُجِن یہِ کوٗر، یہِ 18 ؤرِش چھِ کوٗر ٲسمٕژ، تہٕ أمِس کوٚرُن أمِس سۭتۍ خانٛدر۔ أمِس زاے ترٛےٚ اولاد، زٕ لٔڑکہٕ تہٕ اکھ کوٗر۔ زیُٹھ ہیوٗ اوس غلام محی الدیٖن صٲب، پیٖر غلام محی الدیٖن صٲب رحمتہ اللہ علیہ۔ زیُٹھ ہیوٗ اوس سُہ، لۄکُٹ ہیوٗ اوس، تٔمِس اوس ناو شیخ غلام محمد۔ شیخ غلام محمد یُس اوس اوسمُت، یہِ چھُنہٕ اوسمُت، یہِ چھُ اوسمُت مجذوٗب حِسابَس منٛز۔ یہِ چھُ اوسمُت دۄژھو پیٖٹۍ وۄٹہٕ ژھٕنان، پَشو پیٚٹھۍ پَکان۔ یہِ چھُنہٕ اوسمُت، مطلب، یَتھ دُنیاہَس سۭتۍ کینٛہہ۔ بہرحال، أمِس چھُ کوٚرمُت، محی الدیٖن صٲب رحمتہ اللہ علیہ چھُکھ أمِس روب کوٚرمُت۔ یہِ چھُ أتھۍ سۭتۍ ووٚتھمُت تہٕ درٛامُت۔ یہِ چھُنہٕ اَتہِ روٗدمُت پَتہٕ گَرِ کینٛہہ۔ تہٕ ووٚتھمُت تہٕ درٛامُت چھُ۔ تہٕ یُس حظ پیٖر، یہِ حظ یہِ محی الدیٖن صٲب رحمتہ اللہ علیہ چھِ، تہٕ تِم چھِ ییٚتہِ وٕنکیٚنَس یَتھ شمس صٲبَس تہِ أتی دفن۔ تہٕ اَدٕ کہِ تِم درٛاے پَتہٕ 1968 منٛز درٛاے۔ سا وۄنۍ زانُن مُختصرن، چونکہ تۄہہِ چھِ زیادٕ یَپٲرۍ مصروٗفیات، مُختصرن کینٛہہ کرامات یۄس زَن یَتھ علاقَس منٛز یا تۄہہِ پانہٕ چھِ بوٗزمٕژ زیادٕ طور یَتھ علاقَس منٛز دۄہراونہٕ یِوان؟ کرامت چھِ بٕگرِ کِس، بٕگٕر گام چھُ ییٚتٮ۪تھ بۄنہٕ کَنٮ۪تھ۔ تَتہِ چھُ اوسمُت پیٖر اَکھ آمُت تِمَن مقدمَن، تِم میٖر چھِ تِم، یہِ حظ یہِ تَتہِ، تِم چھِ مقدم ٲسۍ مٕتۍ تَتہِ۔ تِمَن چھُ کُس تام سرینگرُک پیٖر اوسمُت۔ سُہ چھُ آمُت اوٚت، مۄختصر وَنہٕ بہٕ، سُہ چھُ آمُت اوٚت تہٕ یہِ حظ یہِ أمۍ چھِ ووٚنمُت، أمۍ کٔرمٕژ أمِس سلام، أمۍ شمس صٲبَن چھِ کٔرمٕژ سلام أمِس پیٖرَس۔ أمِس چھُس نہٕ جواب سلام کوٚرمُت کِہیٖنۍ۔ پَتہٕ چھُ أمِس چھُ جلال آمُت تَمے ساتہٕ، أمِس چھُ السلام علیکم رازدار صفاتن، وعلیکم السلام اثباتن۔ تہٕ یہِ چھُ سورُے بٲتھ تۄہہِ آسہِ پَتہ، تہٕ بہٕ ہٮ۪کہٕ نہٕ وٕنکیٚنَس یہِ پٔرِتھ سورُے کینٛہہ۔ تہٕ یہِ چھِ کرامت، مطلب، پَتہٕ چھُ وۄنۍ پیٖرَن مٔنٛجمٕژ أمِس معٲفی، دَپَس، ہے، مےٚ دِ معٲفی۔ یہِ چھِ بیٛاکھ کرامت، ییٚتہِ چھُ دوٗر چھِ تَتھ گامَس وَنان۔ تَتہِ چھِ تِمو لُکو کٔرمٕژ کٲم، یہِ چھُ اوسمُت، مےٚ اوس وَنان گۄڈٕنیتھٕے، یہِ چھُ کھلہٕ پَتہٕ کھلہٕ اوسمُت پھیران۔ یہِ چھُ اوسمُت کھلہٕ پَتہٕ کھلہٕ پھیران، تہٕ پَتہٕ چھِ کٔرمٕژ تِمو تَتہِ شُریو کٔرمٕژ کیٛاہ تام أمِس سۭتۍ یِہوٚے مذاق وَنو۔ یِمو چھِ أمِس کٔرمٕژ کٲم، یِمو چھِ بوٗرۍ دٕنمٕژ تہٕ اَتھ منٛز تھٲومٕژ ہَچہِ تہٕ بیٚیہِ تھایمَژ کَنہِ۔ تہٕ یِمو، شمس صٲب آے اورٕ تہٕ تِمَن چھِ پَتہ اَتھ منٛز چھُ دانہِ تہٕ تُلُکھ تہٕ درٛاے۔ ییٚلہِ گَرٕ وٲتۍ تہٕ اَتہِ چھُ دانہِ درٛامُت اَصٕل۔ مگر ییٚلہِ یِم واپَس گٔے، ہُم چھِنہ دانہِ ٲسمٕتۍ چھۄمبان اَمہِ سۭتۍ۔ تِمو چھِ ٹھَلہٕ ٹھَلہٕ لٲجمٕژ مۄنٛڈیو پانہٕ ؤنۍ۔ یِم چھِ آمٕتۍ اَتے پٮ۪ٹھ، ہے، خۄدا بخشان، رسوٗل بخشان صلی اللہ علیہ وسلم، اَسہِ دِ سا معٲفی، اَسہِ گٔے غلطی ہُہ یہِ۔ مطلب، أمۍ چھُکھ ووٚنمُت، ہے، کیٛاہ دٔلیٖل؟ ہے، اَسہِ حظ کوٚر یِتھ کٔنۍ ہَچہِ، اَسہِ تھٲے ژےٚ اَتھ منٛز ہَچہِ، بیٚیہِ تھایے کَنہِ وَنہِ، اَسہِ دِ حظ معٲفی۔ دوٚپُن، ہے، نہ، نہ، اَتھ منٛز آسہٕ نہٕ ہَچہِ کینٛہہ، اَتھ منٛز ییٚکیٛاہ دانہِ چھُ اَصٕل پٲٹھۍ سوٗزمُت۔ دوٚپُن، ہے، اَسہِ حظ چھُ یِتھ کٔنۍ گوٚمُت۔ دوٚپنَکھ، نیٖرِو، دٔپِس، تِمَن مۄنٛڈٮ۪ن دٔپِو، شمس صٲب چھُ دَپان، مہ کٔرِو وۄنۍ لَڑٲے، ٹھۄل ٹھۄل مہ کٔرِو وۄنۍ کِہیٖنۍ۔ بہرحال، تِم چھِ گٔمٕتۍ پَتہٕ، تَتھ چھُ گوٚمُت۔ تہٕ یہِ حظ یہِ چھُ سَرَن وَنو أسۍ آز یَتھ دوٚیمہِ دۄہ کہِ حوالہٕ، یُس زَن آز، ییٚمہِ أسۍ وَنو کہِ 17 جوٗن 2025، عُرسہِ مُبارک اہتمام سَپدان۔ 19 شرٛاوُن۔ 19 شرٛاوُن، 19 تہٕ 20 شرٛاوُن۔ بِلکُل۔ راتھ اوس 19، آز چھُ 20۔ 19 تہٕ 20 شرٛاوُن ٲسۍزیو یاد تھاوان۔ بِلکُل۔ کیٛازِ یِمَن چھِ گژھان، أڑۍ چھِ یِوان 21 جوٗن پَتہٕ، أڑۍ چھِ یِوان برٛونٛہہ کُن بَنان، یا یہِ ہسا چھُ 21 جوٗن یا 17 جوٗن اوس آسان۔ جوٗنَس چھُنہٕ اَتھ سۭتۍ کٕہٕنۍ واٹھ، البتہٕ چھُ یہِ جوٗنَس چھِ وَنان کٲشِر پٲٹھۍ شرٛاوُن۔ بِلکُل۔ تۄہہِ توٚرا فِکرِ؟ بِلکُل۔ اَتھ چھُ شرٛاوُن وَنان کٲشِر پٲٹھۍ، کٲشِر رٮ۪تَن ہُنٛد ناو۔ کٲشُر تٲریٖخ یُس چھُ، سُہ چھُ 19 تہٕ 20۔ 19 تہٕ 20 شرٛاوُن۔ شرٛاوُن، آ۔ أسۍ وَنو ییٚمہِ دۄہ کہِ حوالہٕ کیٛاہ پیغام چھُ، کیٛاہ مُدعا مقصد چھُ۔ تہٕ ٲخرَس پٮ۪ٹھ یَژھو تۄہہِ نِش زانُن کہِ تۄہہِ کیٛاہ سُہ کُس شعر چھُ، چوٗنٛکہِ سٲری چھِ قابلِ احترام، چوٗنٛکہِ یہِ چھِ سارنٕے وادی کٔشیٖرِ اَندَر ہر کانٛہہ یِم تہِ عاشقان چھِ صوفیاء کرامَن، یِم زَن یِہِنٛدٮ۪ن دربارَن منٛز وۄتھان بیٚہوان، تِمَن ہر کٲنٛسہِ چھِ واقفیت کہِ شمس فقیٖرٕنۍ کلام کَمہِ انداز چھِ، کَمہِ حساب چھِ۔ تو سُہ کلام یُس تُہٕنٛدِس دِلَس اَکھ الگ زیٖنت بخشان چھُ۔ آ، لا الہ الا اللہ سرتھٕے کرتن نفع اثباتٕے۔ یہِ چھُ مےٚ سخ، بہٕ چھُس آسان یہِ بوزان یہِ کلام۔ دم دم ہر دم کل چھِم چٲنی، دم سۭتۍ ووت غم، یہِ ہسا یہِ دم ییٚلہِ روٚٹُم دمدار سپدُس، دم سۭتۍ اَتھیٚم لاے۔ تۄہہِ بوٗزلٕے تہِ سوزِ دِل ہے چھُم وَزان، اَتھ منٛز تہِ چھُ واریاہ۔ اَتھ پٮ۪ٹھ یَژھو زانُن تۄہہِ نِش کہِ یہِ عُرسہِ مُبارک کیٛاہ پیغام چھُ دِوان، کیٛاہ مُدعا مقصد چھُ یہِ عُرسہِ مُبارک مَناونَس منٛز؟ یِم تہِ عقیٖدت مندان یَتھ زیارت شریٖفَس پٮ۪ٹھ یِوان چھِ، تِم کَمہِ حیثیت سان یِن یور کہِ تِم سپدن ییٚتہِ کینٛہہ فیض یاب گٔژھِتھ؟ کیٛاہ پیغام چھُ ییٚمہِ عُرسہِ مُبارک؟ کُنہِ تہِ زیارتَس پٮ۪ٹھ ییٚلہِ گژھو، تَتہِ چھُ فٲض ہٮ۪تھ یِوان اِنسان، لٲزمَن چھُ تَتہِ فٲض ہٮ۪تھ یِوان۔ وۄنۍ گوٚو تِم گژھن دِل آسٕنۍ۔ اگر اَسہِ مےٚ ہی دِل کرٛہُن اوس تہٕ تیٚلہِ کیٛاہ سپدِ حٲصِل تَتہِ؟ تہٕ البتہٕ تِم چھِ نفر یِوان یوٚت، مطلب، بہٕ کیٛاہ وَنو تۄہہِ، تِم نفر چھِ، تِمَن سۭتۍ چھِ مُلاقات ییٚتہِ گژھان، شمس صٲبنہِ وساطت، تِمَن سۭتۍ چھِ مُلاقات گژھان، یِم نہٕ، مطلب، کینٛہہ مان ژٕ، تِم کیٛاہ چھِ، تِم نفر، بُزرگ کیٛاہ چھِ یوٚت یِوان۔ تہٕ واریاہ دوٗرِیو علاقو پٮ۪ٹھ، ییٚکیٛاہ وٕنۍ ٲسۍ ییٚتہِ کیٛاہ حظ، شُپیَنٕکۍ ٲسۍ ییٚتہِ، سرینگرٕکۍ ٲسۍ، وَرمُلٕکۍ ٲسۍ، اَتھ حظ کہِ ٹنٛگہٕ مرگہِ ہِنٛدۍ ٲسۍ، واریاہ۔ پیغام چھُ یِہوٚے آسان، صوٗفی اِزمُک پیغامٕے چھُ یہِ زِ یہِ حظ لُکھ سُدرَن، لُکھ سُدرَن، لُکَن یہِ پیغام دیُن زِ یہِ حظ یہِ اَصٕلیت کیٛاہ چھِ۔ صوٗفی اِزمُک پیغام چھُ یہِ حظ یہِ اَصٕلیت کیٛاہ چھِ، دیٖن، اَصٕل دیٖن واتناوُن لُکَن تامَتھ۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ ناظریٖن محترم، یِم ٲسۍ اَسہِ سۭتۍ شریٖفَس رٲچھ تہٕ راوَٹھ کران چھِ۔ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت تہٕ یِمو یُس زَن فرموو کہِ حالاتِ زندگی تہٕ أتھۍ متعلق، اَمہِ علاوٕ عرس مبارک جناب حضرت شاہ شمس فقیٖر رحمتہ اللہ علیہ، یُس زَن یِمو فرموو ییٚمہِ حالاتِ زندگی تہٕ آز یُس زَن مناونہٕ یِوان چھُ عرس مبارک عقیدت احترام سان، جوش و خروش سان یَتھ علاقَس منٛز تہٕ یَتھ علاقَس زَن ناو چھُ شمس آباد، کلشی پورہ، ضلع بڈگٲمِس اندر، یُس اکھ خوٗبصوٗرت علاقہٕ واقع چھُ تہٕ ییٚتہِ زَن مُختٔلِف تقریٖب مُنعقد سپدے۔ یِہوٚے مُدعا مقصد چھُ یہِ عرس مُبارک مناونَس منٛز۔ وادی کٔشیٖرِ ہٕنٛدیو طرفاتو پٮ۪ٹھ ٲسۍ یور لُکھ وٲتمٕتۍ، عقیٖدت سان، جوش و خروش سان ٲسۍ ییٚتہِ نظرِ گژھان۔ یِہوٚے مُدعا مقصد چھُ کہِ پانہٕ ؤنۍ ماے محبتُک، یکسٲنیتُک تہٕ مِلہٕ ژارُک پیغام چھُ تہٕ یِہوٚے مُدعا مقصد اوس شمس فقیٖر رحمتہ اللہ علیہ سٕنٛدِ یہِ دۄہ مناونَس منٛز تہٕ یِہوٚے مُدعا مقصد اوس شمس فقیٖر رحمتہ اللہ علیہ سُنٛد۔ تہٕ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ، مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر عافیت۔ تہٕ اختتام کرو ییٚمہِ خوٗبصوٗرت شعرٕ سۭتۍ، یُس یِمو گۄڈٕ فرموو کہِ ٲخری شعر، مکہ مدیٖنس بر چھُ ؤتھیے، نیرِ لٔتیے روح کران، دوٗرِ چھُ نیرِ لٔتیے روح کران۔ شمس فقیٖرن پروان دِتیے، سرکار آس فرمان، مال جان پان ترٛووُن ییٚتیے، نیرِ لٔتیے روح کران۔ تہٕ یہِ شعر چھُ اَسہِ وقتس سۭتۍ سۭتۍ کُنہِ چیٖزس کُن متوجہ کران، کُنہِ چیٖزس کُن کانٛہہ نتہٕ کانٛہہ نصیحت کران۔ مےٚ چھِ وۄمید کہِ تۄہہِ تام آسہِ یہِ اِشارٕ ضروٗر ووتمُت۔ تہٕ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ، دِیِو اجازت۔ مےٚ سۭتۍ چھُ میون کیمرا مین ڈار بلالس سۭتۍ، دِیِو اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیزم، دِیِو اجازت۔ السلام علیکم۔